رٔچھِ رٔچھِ تھاوُم دِلنٕے منٛز رژھراو اما۔ پننٮ۪ن پردٮ۪ن سۭتی پوٚز ورتاو اما۔ چانہِ امارے میٲنِس بدنس پھوٚلۍ گُلزار۔ میانہِ امارٕچ کتھ کتھ دِلسٕے کرٛاو اما۔ لولٕچ دگ ہمراوٕنۍ چھنہٕ کینٛہہ لوٗچ کتھا۔ لولس ہر وِزِ لول چھُ آیُتھ پرٛاو اما۔ میانٮ۪ن ارمانن ہٕنٛز باوتھ میون امار۔ چانٮ۪ن قدمن آیُت میونُے ناو اما۔ رٔچھِ رٔچھِ تھاوُن دِلنٕے منٛز رژھراو امار۔ پننٮ۪ن پردٮ۪ن سۭتی پوٚز ورتاو امار۔ کٔرتھا ژےٚ تیٲری؟ آ ٹاٹھیا، کٔرٕم سٲرٕے تیٲری۔ اَتھ کیٛاہ وَنان، وۄنۍ چھُ اکھ رَژھ کَرٕنۍ تہٕ بس۔ دۄہے اوسُکھ چور، دۄہے چھُے عادت توٚت کھٮ۪نَس۔ ٹاٹھیا، اَتھ کیٛاہ وَنان، مےٚ چھُ فِکرِ تران زِ ژٕ چھُکھ ژھۄٹھ تالہِ پٮ۪ٹھ کھالان۔ یہِ گوٚو ہر کھورس سَگ دیُن۔ اَتھ اوس، اَتھ کیٛاہ وَنان، مُرِ تَلَے کھَش دیُن تہٕ ہوٗنۍ کھیٚیے بَستہٕ کھنٛڈ۔ یہِ چھُنہٕ تیوٗت سہل مسلہٕ، یوٗتاہ ژٕ سمجھان چھُکھ۔ کار کرنہٕ برٛونٛہہ گژھِ کارٕ کٮ۪ن نتیٖجن پٮ۪ٹھ نظر تھاوٕنۍ۔ میانہِ خیال گٔے یہِ، اَتھ کیٛاہ وَنان، بُزدِلن ہٕنٛز کٲم۔ خٲر، اَتھ کیٛاہ وَنان، یہِ چھُ مےٚ چون حُکُم۔ بہٕ چھُس أتھۍ تعمیٖل کران۔ مےٚ حض چھےٚ خبر گوٚبرا زِ ژےٚ چھُے زہر ویتراوُن پٮ۪وان۔ مگر یہِ کتھ تہِ پزی نہٕ ژےٚ مٔشرٲوِتھ زِ منزلس پٮ۪ٹھ واتنہٕ باپتھ چھُ انسانس کٔنڈۍ دۄپھو مٔنٛزۍ تہِ پکُن پٮ۪وان۔ خٲر، کر ژٕ تیٲری اصل پٲٹھۍ۔ رناو ژٕ سِنٮ۪ن وِنٮ۪ن۔ پتہٕ ییٚلہِ لالہٕ بٹُن افلاطوٗن بتہٕ کھٮ۪تھ مۄکلہِ، اتی ونہٕ بہٕ تٔمِس اصلی شیٚچھ۔ مگر ٹاٹھیا، اتھ کیٛاہ ونان؟ مےٚ چھُنہٕ کِہیٖنۍ تہِ فِکرِ تران۔ سورُے چھُے فِکرِ تران۔ وۄنۍ گوٚو، پوٗرٕ تہِ نَے فِکرِ تری، کِہیٖنۍ غم چھُنہٕ۔ شام سپدُن وُنی تری سورُے فِکرِ۔ ییٚلہِ وۄنۍ تسُنٛد نیٚچوٗ چانہِ رِشتہٕ باپتھ مٔنٛزِم یور کُن۔ السلام علیکم۔ وعلیکم السلام۔ ژےٚ کِتھ پٲٹھۍ چھے از یور وَتھ لٔجمٕژ؟ ہتہٕ حض، نیٚبٕرۍ کِنۍ اوسُس پکان، ییٚتہِ وُچھُم شور ہیوٗ، ییٚتہِ باسیٚم کیٛاہ تام رَنہٕ پیوٚو۔ مےٚ دوٚپ، سُلی نِمو ڈیرٕ ترٛٲوِتھ۔ وٕچھ تہٕ کیٛاہ گوٚو جان۔ یِمو بچو حض چھُ اوترٕ پانہٕ ؤنۍ کیٛاہ تام زیادتی کٔرمٕژ۔ بہٕ حض چھُس اَمہِ خٲطرٕ سخ شرمندٕ۔ کِہیٖنۍ پرواے چھُنہٕ۔ زیُن مَرُن چھُ آمتُے۔ روشُن، رِوَل، تیزی تہٕ تلخی۔ اَمہِ سۭتۍ کیٛاہ گوٚو؟ آ، وۄنۍ گوٚو اِنسانَس گژھِ نہٕ دِلَس اندر کدوٗرت آسٕنۍ۔ بیٚیہِ حض ٲسٕم اکھ ضروٗری کَتھ کَرٕنۍ تۄہہِ سۭتۍ۔ وَن، ژٕ اَسہِ گَرُک بٲژ چھُکھ، ژٕ کیٛازِ چھُکھ ہراس ہیوٗ کران؟ ہَتہٕ حظ، بہٕ چھُس یَژھان، تۄہہِ چھُو اللہ تعالیٰ ہَن عزت دیُتمُت، زِٹھۍ چھِنو بَنٲومٕتۍ۔ اَدٕ یۄس تہِ کانٛہہ گامَس منٛز رٕژ کٲم گژھِ ہے، سۄ گٔژھ تُہنٛدی اَتھٕ گژھٕنۍ۔ ژٕ وَن صاف صاف کیٛاہ دٔلیٖل چھِ؟ ژٕ کیٛاہ چھُکھ وَنُن یَژھان؟ بہٕ حظ اوسُس یَژھان، أمِس اوموٗ لالنہِ باپتھ گٔژھۍتو تُہۍ نٔوِر میٖرُن ہلم دٲرِتھ۔ کیٛاہ؟ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھُکھا؟ اَصٕل چھُکھا؟ کھٮ۪وان چٮ۪وان چھُکھ ٹھیٖک پٲٹھۍ؟ اچھا، اَکھ کَتھ وَنَے، آب ٲسۍ زِ گرٛٮ۪کنٲوِتھ چٮ۪وان۔ ہاں۔ مٔمی لَگی رَتھ چھیٚپہِ۔ ہاں، ٹھیٖک چھُ، پَنُن تھٲیزِ خیال، ہاں؟ ہاں، ٹھیٖک چھُ۔ اوکے۔ اَتھ کیٛاہ وَنان، عمران؟ بہٕ چھُس سٮ۪ٹھاہ خۄش، ژےٚ کٔرٕتھ میٛٲنۍ دعوت قبوٗل۔ چون تہِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ اچھا، نیر ژٕ واپس وۄنۍ۔ بہٕ نیرٕ ییٚتہِ پٮ۪ٹھ کُنُے زوٚن۔ اچھا، چلو، ٹھیٖک چھُ۔ کِنہٕ عادل یی سۭتۍ؟ اگر چون اجازت آسہِ۔ عادل، گژھ ییٚمِس سۭتۍ۔ چھا ٹھیٖک؟ یہِ تُہۍ ؤنِو۔ اچھا، شہباز، السلام علیکم۔ وعلیکم السلام۔ ؤلِو عادل صٲب۔ اَتھ کیٛاہ وَنان؟ أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. بانگ تہِ گٔیہِ۔ یہِ چھُ باسان، نیٚنٛدرِ گٲنٛٹھ کھنٛڈ پیٚیہِ کَرُن۔ أشهد أن محمدا رسول غفار کاکا، مےٚ نہ چھُنہٕ باسان۔ سارا حظ زانون أسۍ لۄکچار پٮ۪ٹھ۔ سُہ نہ ہیٚکہِ نہٕ یِژھ کٲم کٔرِتھ۔ مےٚ حظ چھِ باسان، یہِ چھِ سٲرٕے شہباز خانٕنۍ چال۔ تا وَنان کیٛاہ چھُکھ ژٕ؟ ہتا، یہِ چھُنہ فوٹو، یہِ وارٕ کارٕ فوٹو چھُ۔ کیٛاہ بکواس؟ یہِ حظ چھُ اَپُز سورُے۔ چلو، وۄنۍ زیادٕ لیڈر۔ وۄنۍ دِمَے اَکھ چیٖز۔ یہِ چھِ سٲرٕے چال أمِس شہباز خانٕنۍ۔ یہِ گژھِ زِندَے یُن زالنہٕ۔ بہٕ دِمہٕ ہا یِتھٮ۪ن لوٗکَن گامَس منٛز روزنہٕ۔ ہے، تُلا حسنامہٕ کر ژھۄپہٕ۔ وٕچھو ہا کیٛاہ آسہِ پوٚز تہٕ کیٛاہ آسہِ اَپُز۔ کیٛاہ آسہِ پٔزۍ مےٚ سۭتۍ؟ ژٕ وَل یوٗرۍ، ژٕ سا یوٗرۍ یہِ ژٕ۔ ژٕ وَن مےٚ، ژٕ گژھ أمِس غفارَس وَن، دَپُس ہے کورِ کَر پنٛنہِ نصیحت، مےٚ مہٕ کَر بدنام کینٛہہ۔ نیر بہٕ چھُسو پیٛاران ییٚتَس، اگر نہٕ یہِ ماننو نہ کِہیٖنۍ تہٕ فان گژھِ یِمَن۔ نیر سا چاچا، ژٕ سا ژٕ یور، نیر سا جلدی۔ یہِ گٔے پریشٲنی۔ سارے، سارے سُہ جال بِچھومَے۔ اَتھ کیٛاہ وَنان؟ وۄنۍ نیرَکھ نہٕ اَمہِ۔ عمران! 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 بہٕ چھُسے دَپان نٮ۪بر نیر۔ اکھ کھیومکھ گرِ بتہٕ، بیٚیہِ نِیہِ تتہِ میٲنۍ فوٹو تِمن بنٲیِتھ پوسٹر، تِمے لٲگِتھ گامہٕ کٮ۪ن لبن تہٕ تارِ کُٹھٮ۪ن۔ عمران نٮ۪بر نیر، بہٕ چھُسے ونان، مےٚ دِ جواب، میانٮ۪ن سوالن دِ جواب۔ آز گوٚو سون چند شروع، عمران۔ کیٛاہ سا دٔلیٖل؟ ژٕ کیٛاہ صُبحٲے صُبحٲے کرٛٮ۪کہٕ دِوان؟ تُہۍ؟ کیٛاہ چھُے اَتھَس کیٛاہ؟ یہِ کُس حماقت چھے کٔرمٕژ؟ درٛاکھ نہٕ کِہیٖنۍ۔ ڈفر۔ حماقت؟ اَتھ کیٛاہ وَنان میڈم جی؟ تُہۍ چھِو اَتھ حماقت وَنان؟ اَدٕ کیٛاہ وَنَس؟ شرافت، سادگی کِنہٕ سلیقہٕ مندی؟ نان سٮ۪نس۔ بہٕ تھٲوتھس نہٕ دۄن پونٛسَن ہٕنٛز۔ نیر ژَل۔ پَتہٕ زَن گوٚو۔ شہباز، ژٕ وَن مےٚ، چون یور یِنُک اصلی مقصد کیٛاہ اوس؟ میڈم جی، اَتھ کیٛاہ وَنان، وۄنۍ دِ حظ ژٕ مےٚ پننہِ اکھ لیکھ کٲم کرنہٕ۔ بہٕ حظ کرٕ سورُے یِمنٕے۔ مےٚ چھُنہٕ ژےٚ سۭتۍ کِہیٖنۍ تہِ۔ یہِ نیٚچوٗ کَتہِ چھُے؟ نیٚچوٗ کَرُن بوٗز، مےٚ چھُ تٔمِس سۭتۍ آز معاملہٕ أنٛزراوُن، بوٗزتھٕ؟ اَتھ کیٛاہ وَنان؟ آ۔ شہباز، کیٛاہ دٔلیٖل؟ مےٚ ٲس نہٕ خبر ژٕ کَرَکھ یِژھ بُرٕ حرکت۔ اَتھ کیٛاہ وَنان، پَنُن ٲسِتھ لگٲوٕتھ ژےٚ مےٚ أنٛدری شرٛاکھ۔ مگر اَکھ کَتھ تھاو یاد عمران، یہِ چھُے نہٕ شہر، ژٕ کانٛہہ تہِ بُرٕ حرکت کَرَکھ تہٕ لوٗکھ ژھٮ۪نَن۔ یہِ چھُے گام، ییٚتہِ چھے برادٔری، ییٚتہِ والنَے پوژھ، اَتھ کیٛاہ وَنان؟ توٚریے فِکرِ؟ شہباز، ژےٚ ما چھِی مغز خراب گٔمٕتۍ؟ مےٚ چھُنہٕ یہِ فِکرِ تران، ژٕ وَنُن کیٛاہ چھُکھ یژھان؟ عمران، اکھ نیوٗکھ ژٕ مےٚ راتھ پٔتِم سورُے مٔشرٲیِتھ گرٕ تہٕ کھیومکھ بتہٕ۔ تَمہِ پتہٕ پزی ژےٚ یِژھ حماقت کرٕنۍ۔ بیٚیہِ ما چھُ کینٛہہ؟ اَتھ کیٛاہ وَنان عمران؟ وۄنۍ گوٚو سون جنگ شروع۔ یاد تھٲیزِ۔ عمران، what rubbish is this? Mama, I don't know. سارے؟ کجی، گامس منٛز کیٛاہ آسہِ یہِ جنگ چلان؟ ہتا اصلیتٕچ ما چھِ کٲنٛسہِ خبر؟ خبر کیٛاہ کیٛاہ آسن ونان۔ یِمو ما دیُت مےٚ تِمن دۄہن زبانہِ واش کڑنہٕ، نتہٕ آسہِ ہا مےٚ أمِس شہبازس فِکرِ تورمُت۔ ہتے أسۍ ہے ٲسۍ دپان ہنگہٕ منٛگ گٔژھ نہٕ بدنٲمی گژھٕنۍ۔ بانہٕ ہتس دِمو ٹھانڈٕ ہتھ، ٲسہٕ ہتس کیٛاہ کرو؟ ہتا دپان آسن، خبر کیٛاہ دٔلیٖل چھکھ ضروٗر۔ یِمن گامہٕ کٮ۪ن سیٚدٮ۪ن سادن لُکن ما چھِ خبر زِ زٕ الگ الگ فوٹو یِن أکسٕے کاغذس چھپاونہٕ۔ سارسٕے گوٚژھ خۄدا خٲر کرُن۔ پتہٕ تارو أسۍ پوٗرٕ گامس فِکرِ زِ حقیٖقت کیٛاہ چھِ۔ ناے، بہٕ چھُسے سوٚن۔ یِمو تہِ کیٛاہ بیٚیہِ آسہِ ییٚکیٛاہ پکان۔ سارا، ترٛیش ما چٮ۪کھ؟ سارا، ترٛیش ما چٮ۪کھ؟ یہِ چھِ أمِس کورِ ہٕنٛز شرمدٲری۔ أمۍ یُتھُے بوٗزمُت چھُ زِ أمۍ سُنٛد اشتہار چھُکھ چھوپمُت، أمۍ چھُنہٕ یہِ برداشت ہیوٚکمُت کٔرِتھ۔ یہِ پزِ ہے نا تٔمِس تَمہِ ساتہٕ سونٛچُن، ییٚمہِ ساتہٕ وۄپَر لٔڑکہٕ سۭتۍ جورِ ماران ٲس۔ مےٚ چھُ باسان، اَتھ منٛز چھُ کیٛاہ تام گڑبڑ۔ سارٕ چھَنہٕ تَمہِ قٕسمٕچ کوٗر۔ اَمہِ کھۄتہٕ بوٚڑ ثبوٗت کیٛاہ گژھِ ہے وۄنۍ؟ پھیٚکہِ سۭتۍ پھیوٚک مِلٲوِتھ چھُس فوٹو۔ خبر چھے شہباز خان کیٛاہ وَننہِ اوس آمُت صُبحٲے؟ کیٛاہ سا نا؟ دَپان اوس، یہِ چھِ تُہٕنٛدِس نیٚچوِ سٕنٛز چال۔ سُہ چھُ مےٚ بدنام کرُن یژھان۔ آ، سُہ دِیَس پننہِ بلایہِ۔ یِمو تہِ یِژھ مٔکٕر حرکت، تہِ چھُنہٕ تور ووتمُتُے، سونٛچُن تہِ چھُ گۄناہ۔ دوٚیِم کتھ چھے خبر، لال اوس یژھان أمۍ سٕے سارس سۭتۍ اِموس کرُن۔ تٔمۍ اوس اِمو تہِ نایہِ وولمُت۔ دپ، یہِ اوس خۄداے سٕے کیٛاہ تام رُت کرُن۔ کانٛہہ مول ویژھِ نہٕ زِ تٔمۍ سُنٛد اولاد کیٛاہ گژھِ واریاہ برونٛٹھ پٔکِتھ پتھ پھیرُن۔ مگر مےٚ چھُنہٕ باسان سُہ تہِ کیٛاہ چھُ کانٛہہ جان مول، یُس پننِس اولاد سٕنٛدٮ۪ن نیک مقصدن، رٕتٮ۪ن ارادن منٛز تٔمِس مددگار آسہِ نہٕ۔ خبر، مےٚ چھِنہٕ چٲنۍ یِم فلسفہٕ فِکرِ تران۔ مےٚ چھُ باسان، أمِس اِمو سُنٛد سونٛچ چھُ سانہِ سونٛچہِ کھۄتہٕ واریاہ تھوٚد۔ اَسہِ چھُ باسان زِ گامہٕ بُزۍ گٔژھِتھ گژھِ سُہ زندگی منٛز پتھ۔ مگر مےٚ چھُ یقیٖن، سُہ کرِ کانٛہہ تیُتھ کارنامہٕ، ییٚمہِ سۭتۍ سُہ پننِس ناوس سۭتۍ سۭتۍ ییٚمہِ گامُک ناو تہِ روشن کرِ۔ مےٚ چھُ باسان، تُہۍ چھِو أمِس معصوٗم بچہٕ سٕنٛز زندگی برباد کرٕنۍ یژھان۔ اگر لالس چلیومُت آسہِ ہے نا، تٔمۍ آسہِ ہے أمِس نبی میٖرس سۭتۍ ژۄنیُت نیوٗمُت کٔرِتھ۔ بہٕ چھَس وَنان، أسۍ کُس بُتھ ہٮ۪تھ نیرہو نٮ۪بر؟ وٕچھ تہٕ کوٗتاہ خوٗبصوٗرت چھُ یہِ سون گام۔ سارے، ژےٚ چھُے خۄش کران؟ اہنی، گوٚژھُم نا خۄش کرُن۔ بہٕ کیٛازِ شہرٕچ چھَسے؟ ٲخٕر کار کرنے خانٛدر، پتہٕ دَپکھ مکاے وَچہِ چھےٚ پھرٛستہٕ کُلٮ۪ن کھسان۔ کَتجی، تھاے وۄنۍ کٲگی کَرٕنۍ، مےٚ چھےٚ زیادَے کَتھ ہیٚچھمٕژ۔ دوٚپمَے، مدنوار چھُے آمُت۔ مدنوار؟ کُس مدنوار؟ سُے یَس صُبح شام وَنان چھَکھ آسان، شوخ چانہِ واے، چنٛگنَے سازو، شوخ چانہِ واے، چنٛگنَے سازو۔ کٔجی، ژےٚ چھےٚ وۄنۍ زیادٕ حدٕ نیران۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھاوے بہٕ کیٛاہ؟ مار دیٖدی کیٛاہ کٔرِتھ؟ اَتھ کیٛاہ وَنان، ہنا کر قرار۔ اَتھ کیٛاہ وَنان کٔتجی؟ مےٚ کیٛاہ بیٚیہِ ٲس ژےٚ سۭتۍ اَکھ، اَتھ کیٛاہ وَنان، کَتھ کَرٕنۍ۔ خبر کیٛاہ؟ بامبر مہٕ۔ ہتے بہٕ ہَے چھُس اَکھ جان اِنسان۔ بہٕ نَے چھُس نہٕ کانٛہہ دٔرِنٛدٕ کینٛہہ۔ کٔتجی، پٔکۍ وۄنۍ جلدی، ژیر ہے گوٚو۔ کیٛاہ وَنان؟ کٔتجی، مےٚ نَے چھُنہٕ کِہیٖنۍ تہِ وَنُن۔ البتہ بہٕ دِمَے اَکھ کاغذ، سُہ ہاو أمِس سارَس۔ کٔتجی، پٔکِو جلدی جلدی، اَسہِ چھُنہٕ کٲنٛسہِ ہُنٛد کاغذ واغذ رَٹُن۔ کٔتجی، قرار کَرِ، ماے کر بیکلٲزی۔ اگر نَے کاغذ رٔٹِو، اَتھ کیٛاہ وَنان، پگہٲے آسہِ گٲمۍ گامَس تہِ سورُے چھپیومُت۔ پتہٕ ہے پشتٲیِو، اَتھ کیٛاہ وَنان۔ پٔکِو کٔتجی، پکان کُنُے چھَکھ؟ اَتھ کیٛاہ وَنان کٔتجی؟ ہتے یہِ کَتہِ دِیہِ رَٹنہٕ؟ اَتھ کیٛاہ وَنان؟ أمِس چھَنا پنٛنٮ۪ن عٲبَن ہٕنٛز پَے۔ کٔتجی، تَلہٕ رَٹُس۔ أسۍ تہِ وٕچھو کٔمۍ سٕنٛدۍ أچھ نَوَن چھُ اَتُر کوٚرمُت۔ اَتھ کیٛاہ وَنان کٔتجہِ؟ سارے، سارے، مےٚ نہ ٲس نہٕ خبر ژٕ چھُکھ ییٖژ بُزدِل۔ ژےٚ سوٗنٛچُتھ نا زِ مےٚ کیٛاہ بَنہِ؟ چون اِمو ما مَرِ؟ اِمو، ژٕ کر کوٗشِش مےٚ مٔشراونٕچ۔ بہٕ چھَس نہٕ کُنہِ قۭمتہٕ ژےٚ برابر۔ بہٕ چھَس زٔنۍ آسمان کھسان زوٗنہِ کھٮ۪تھ۔ سارے، یہِ سونٛچُن چھَنہٕ چٲنۍ کٲم۔ سارے، أسۍ ہے چھِ زٕ جسم تہٕ اکھ روح۔ مےٚ ٲس اَکٕے دولت۔ سۄ ٲس میٛٲنۍ مٲلۍ۔ سۄ تہِ مۄکلٲو۔ ژٕ دِ مےٚ مۄکھ پانہٕ، اگر ژٕ مےٚ سۭتۍ خانٛدر کَرکھ۔ سارے، سارے، بہٕ چھُس نہٕ لُکن کھوژان۔ اِنسان ہے گژھِ پانہٕ ٹھیٖک آسُن، پنُن کریکٹر گژھٮ۪س ٹھیٖک آسُن۔ مےٚ یہِ خۄش کرِ، بہٕ کرٕ تی۔ بس، بس ژٕ گژھ ٹھیٖک۔